عام طور پے چھُ کۄکَر رِستہٕ بَناونہٕ وِزِ شِکایت یِوان کہِ یِم چھِ منٛزٕ پھٔہرۍ بَنان، سپانجی تہٕ فٕلَفی چھِنہٕ بَنان کِہیٖنۍ۔ تَمہِ خٲطرٕ چھِ اَسہِ تۄہہِ سۭتۍ یَتھ ویٖڈیوَس منٛز خاص اِنگرٛیٖڈِیَنٹ شِیَر کٔرمٕتۍ۔ اُمید چھِ زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ سٲنۍ چَنَل کٔرۍزیو سَبسکرٛایب تہِ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ أزِچ گۄڈٕنِچ کَتھ چھِ یہِ زِ میانہِ طرفہٕ چھِ سٲرسٕے اہلِ اسلام کِس اُمتس رمضان مبارک۔ پٔکِو کرو أزِچ ریسِپی شروٗع۔ ییٚتٮ۪تھ چھُ مےٚ دۄن کۄکرن ہُنٛد کۄکر سیٖنہٕ نیُمُت۔ یہِ چھُ تقریباً 1 کِلوٗ۔ یہِ چھُ مےٚ صاف کٔرِتھ، چھٔلِتھ، چھٔکِتھ تھوٚومُت۔ یَتھ کۄکَر سیٖنَس بَناوو أسۍ لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ، تاکہِ دَگنہٕ وِزِ گژھِ نہٕ اَسہِ مُشکِل کینٛہہ۔ ییٚمہِ سایزٕکۍ پیٖس بَناوو أسۍ اَتھ۔ یَپٲرۍ تھٲو مےٚ اِنڈَکشَنَس پٮ۪ٹھ تٲو تہٕ یہِ کَرو گَرَم۔ پَتہٕ نیوٗ مےٚ کَٹہٕ چرٕب، یہِ تھوٚو مےٚ چھٔلِتھ تہٕ یہِ ترٛاوو أسۍ أتھی تَژِ تایہِ منٛز تہٕ یہِ کارو أسۍ۔ اَتھ چھِ بالکل کَم ہیٖٹ تھاوٕنۍ، یوٚتانٮ۪تھ أسۍ کۄکَر ماز دَگو، توٚتانٮ۪تھ یی یہِ تہِ کارنہٕ، یہِ گژھِ سورُے اَمیُک یہِ چرٕب میلٹ، اَتھ بَنہِ تیٖل ہیوٗ۔ وۄنۍ یُس اَسہِ یہِ کۄکُر نِکرٲیِتھ تھوو، اَمہِ منٛز تُلو أسۍ اَکھ اَکھ پیٖس تہٕ یہِ ترٛاوو نیامہِ منٛز، یہِ دَگو اَصٕل پٲٹھۍ، اَتھ گژھِ سموٗتھ پیسٹ اَکھ بَنُن۔ بَس تھوڑا بہت محنت چھِ ییٚتھی پویِنٛٹَس پٮ۪ٹھ لَگان۔ یہِ ماز گژھِ واریاہ مُہیٖن گژھُن، یہِ گژھِ واریاہ اَصٕل پٲٹھۍ دَگنہٕ یُن۔ یوٗت یہِ اَصٕل پٲٹھۍ دَگنہٕ یی، اَتھ منٛز روزَن نہٕ مازچہِ لِشہِ موجوٗد کِہیٖنۍ، تیوٗت بَنَن رِستہٕ سموٗتھ تہٕ سافٹ۔ تُہۍ ہیٚکِو وٕچھِتھ ویٖڈیوَس منٛز یہِ کوٗتاہ مُہیٖن سافٹ کوٚر مےٚ۔ وۄنۍ کَڑو أسۍ یہِ نٮ۪بَر أکِس بانَس منٛز تہٕ تھاوو سایڈَس۔ پَتہٕ ترٛاوو باقٕے کۄکَر ماز ہَن تہِ تہٕ یہِ تہِ دَگو یِتھَے پٲٹھۍ تہٕ اَتھ تہِ بَناوو یِتھَے پٲٹھۍ مُہیٖن پیسٹ۔ سورُے کۄکَر ماز ہَن دٔج مےٚ۔ اوٚڑ چھُ ہُتھ کَولہِ منٛز مےٚ تھوٚومُت الگ تہٕ اوٚڑ چھُ نیامہِ منٛزٕے۔ اَتھ کٔرۍ مےٚ زٕ حِصہٕ برابر۔ گۄڈٕنٮ۪تھ کَرو أسۍ أڑ ہَن تیار تہٕ پَتہٕ کَرو ہُہ ہَن تیار۔ یِم چھِ مےٚ بٕڈٲلہٕ 8-10 نِمژٕ۔ اَتھ چھُ آسان أنٛدرٕ بیول، سُہ کَڑو أسۍ نٮ۪بَر۔ پَتہٕ ترٛاوون سُہ بیول ہَچوٗ نیامہِ منٛز تہٕ یہِ دَگو تہٕ اَتھ بَناوو پاوڈَر۔ وۄنۍ یُس ہَن کۄکَر ماز دٔگِتھ چھُ نیامہِ منٛز، اَتھ ترٛاوو أسۍ 1 چمچہٕ نوٗن، بیٚیہِ ترٛاووس 1 چمچہٕ یہِ بٕڈ ٲلہٕ پاوڈَر تہِ، تہٕ یہِ کَرو اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ یہِ دَگو وۄنۍ أتھۍ سۭتۍ۔ وُنہِ تہِ چھُ بٕڈ ٲلُک بیول تھوڑا ویوٚٹھ پَہَم روٗدمُت، یہِ یی وۄنۍ أتھۍ سۭتۍ دَگنہٕ تہٕ یہِ گژھِ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ ییٚتٮ۪تھ نی مےٚ زٕ ٹھوٗل، یِم ترٛاوو أتھۍ کۄکَر مازَس منٛز پھٕٹرٲیِتھ تہٕ یِم رَلاوو اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ یُس اَسہِ چرٕب اوس تھوٚومُت سِمَس پٮ۪ٹھ میلٹ کرنہِ، سُہ چھُ گوٚمُت میلٹ۔ یہِ ترٛاوو أسۍ اَتھ منٛز نٮ۪صٕف ہن، نٮ۪صٕف ہن تھاوو موجوٗد تہٕ یہِ کَرو پَتہٕ باقی کۄکرَس سۭتۍ اِستعمال۔ یہِ تہِ رَلاوو اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ یہِ چھُ جلدی جلدی رَلاونٕچ کوٗشِش کَرٕنۍ، کیٛازِکہِ یہِ چھُ وٕنکیٚنَس گرم تھوڑا، پَتہٕ چھُ یہِ گژھان سردی آسنہٕ وجہ سۭتۍ سیٹ۔ پٔتلَس منٛز نیوٗ مےٚ گرم گرم آب، اَتھ منٛز کَرو یہِ ژھوٹہٕ ڈِپ، تاکہِ چرٕب یُس چھِ یہِ جَمہِ نہٕ کینٛہہ۔ بیٚیہِ چھِ اَمہِ سۭتۍ یہِ چرٕب اَتھ مازَس سۭتۍ اَصٕل پٲٹھۍ مِکٕس گژھان۔ چرٕب مِکٕس کرنٕکۍ وجہ سۭتی چھِ یِم رِستہٕ بَنان فٕلَفی، یِم چھِ بَنان سافٹ، یِمَن چھُ منٛزٕ سُہ سافٹنیٚس یِوان۔ یوٗت زیادٕ أسۍ چرٕب ترٛاوو، تیوٗت چھُ روزان یہِ بہتر۔ اَتھ منٛز چھِ یِم رَگہٕ آسان، یِم کَڑو أسۍ سۭتۍ سۭتۍ نٮ۪بَر۔ یِم ہٮ۪کو أسۍ دَگنَس دوران تہِ نٮ۪بَر کٔڑِتھ، یِمو سۭتۍ چھِ ہٮ۪کان رِستہٕ پھٔٹِتھ۔ چرٕب رَلٲیِتھ ماز کَڑو أسۍ أتھۍ بانَس منٛز وۄنۍ نٮ۪بَر تہٕ یہِ تھاوو أسۍ سایڈَس۔ باقٕے کۄکَر ماز ہَن تہِ کَرو أسۍ وۄنۍ اَمے آیہِ تیار۔ تُہۍ وٕچھِو، سٲرٕے مازٕ ہَن گٔے تیار۔ یہِ کوٗتاہ مُہیٖن چھُ گوٚمُت۔ اَتھ چھُ چرٕب واریاہ اَصٕل پٲٹھۍ مِکٕس گوٚمُت۔ وۄنۍ دِمو أسۍ یِمَن اَکھ رَف شیپ۔ آبَس منٛز وَزناوو أسۍ پَنُن اَتھٕ تہٕ أسۍ تُلو ماز ہَن أڑ تہٕ اَتھ دِمو تھوڑا سا شیپ۔ یہِ چھِنہٕ فاینَل شیپ کینٛہہ یُس اَسہِ رِستَن چھِ آسان دِنۍ۔ یہِ دِمو أسۍ اَتھ حالَس رَفلی تہٕ تھاوو أکِس پلیٹَس منٛز یِم سٲری جمع کٔرِتھ۔ یِمَن دِمو أسۍ تقریٖباً اوٚڑ گھنٹہٕ ریسٹ تاکہِ یِم گژھن سیٹ۔ وۄنۍ نیوٗ مےٚ یَپٲرۍ بوٚڑ اَکھ پٔتلہٕ، اَتھ منٛز لَگوو مےٚ آب اِنڈَکشَنَس پٮ۪ٹھ۔ یَپٲرۍ نیوٗ مےٚ بیٚکِس بانَس منٛز تہِ آب، اَتھ منٛز وۄزناو بہٕ اَتھٕ، تُلہٕ بہٕ یِم اَکھ اَکھ رِستہٕ۔ یِمَن دِمو وۄنۍ فاینَل شیپ، اَصٕل گول شیپ دِمو أسۍ تہٕ گژھو أسۍ ترٛاوان اَتھ یہِ بانَس منٛز۔ سارنٕے رِستَن دِمو أسۍ وۄنۍ یِتھَے پٲٹھۍ فاینَل شیپ، ترٛاوو سٲری أتھی پٔتلَس منٛز۔ تُہۍ ہیٚکِو تُرُن آب تہِ نِتھ تہٕ مےٚ نیوٗ ییٚتٮ۪تھ سۄکھٕ وُشُن آب تہٕ أتھۍ منٛز ترٛٲے مےٚ یِم۔ سارنٕے رِستَن شیپ دِتھ دِمو أسۍ اَتھ پٔتلَس ڈَکنہٕ تہٕ کَرو یہِ گرم۔ گرم گژھنہٕ پَتہٕ چھُ اَتھ پٮ۪ٹھ یہِ پوٚس ہیوٗ کھَسان، یہِ کَڑو أسۍ نٮ۪بَر اَمہِ پٔتلہٕ پٮ۪ٹھ۔ تُہۍ ہیٚکِو وٕچھِتھ کوتاہ پوٚس کوٚڑ اَسہِ اَمہِ منٛز یہِ نٮ۪بَر۔ وۄنۍ گوٚو رِستَن ہُنٛد آب صاف۔ وۄنۍ گرٛٮ۪کناوو أسۍ یِم تقریٖباً 20 مِنٹَن ڈَکنہٕ دِتھ، تاکہِ یِہُنٛد یُس سایز چھُ، یہِ گژھِ ڈبل۔ تُہۍ ہیٚکِو وٕچھِتھ رِستَن ہُنٛد سایز کوٗتاہ بَڑیو۔ یہِ چھُ یہِ سایز بَڑان چرٕب زیادٕ ایڈ کرنہٕ سۭتۍ، تہٕ بیٚیہِ چھُ چرٕب ایڈ کرنہٕ سۭتۍ یِم سپونجی بَنان، یِم چھِ واریاہ نرم بَنان رِستہٕ۔ 20 مِنٹَن گرٛٮ۪کناونہٕ پَتہٕ تھٲے مےٚ یِم راتَس یِتھَے پٲٹھۍ تہٕ صُبحٲے ٲسۍ یِم اَصٕل پٲٹھۍ ٹھنٛڈٕ گٔمٕتۍ۔ وۄنۍ نیوٗ مےٚ یہِ زِپ لاک بیگ، یِم بَرٕ بہٕ سٲری أتھۍ منٛز تہٕ یِم کَرو فریٖز۔ تُہۍ ہیٚکِو اَمہِ پَتہٕ اَتھ بَگارٕ ترٛٲیِتھ تہٕ ہیٚکِو پنٛنہِ طریٖقہٕ یِم تیار تہِ کٔرِتھ۔ یُس یِمَن رِستَن ہُنٛد رَس چھُ، یہِ ہٮ۪کو أسۍ بیٚیہِ کُنہِ سِنِس منٛز اِستعمال کٔرِتھ۔ یِم رِستہٕ ہٮ۪کو أسۍ آرام سان فریٖزرَس منٛز أکِس رٮ۪تَس تانٮ۪تھ سٹور کٔرِتھ۔ أکِس رٮ۪تَس تام ہٮ۪کو أسۍ یِم آرام سان اِستعمال کٔرِتھ۔ ییٚمہِ ساتہٕ تہِ تۄہہِ کینٛہہ ریسِپی چھو رِستَن ہٕنٛز بَناوٕنۍ، تُہۍ ہیٚکِو یِم کٔڑِتھ تہٕ بَنٲوِتھ۔ اَمہِ سۭتۍ چھُ سون ٹایم واریاہ بَچان۔ کانٛہہ چھُ آسان ؤرکِنٛگ ووٗمٮ۪ن، تِم ہٮ۪کَن یِم رِستہٕ اَکے ساتہٕ بَنٲیِتھ تہٕ فریٖزرَس منٛز تھٲیِتھ پَتہٕ واریاہَس ٹایمَس تانٮ۪تھ اِستعمال کٔرِتھ۔ تُہۍ وٕچھِو، اَکھ رِستہٕ ژوٚٹ مےٚ اَمہِ منٛز تہٕ یہِ کوٗتاہ زبردست چھُ بَنیومُت۔ ٲخرَس پٮ۪ٹھ اگر تۄہہِ یہِ سون أزیُک ویٖڈیو پسنٛد آو، کامٮ۪نٛٹ، لایِک، شِیر، سبسکرایب کرُن یہِ نہٕ مٔشِتھ گژھیو۔ دِیِو اِجازت، بِہِو سٲری خۄدایَس حوالہٕ۔ اللہ حافظ۔